السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کُس مُصیٖبتُک وقت چھُ؟ ہَش چھِ نۄشہِ دَپان، "ژٕ کھےٚ دوا، أمِس بیٚنہِ چھُ ترٛیٚیِم رٮ۪تھ آسان، یہِ چھِ آسان پرٛیگننٹ۔" ہَش چھَس دَپان، "ژٕ کھےٚ دوا، اَسہِ چھُنہٕ چون بَچہِ ضوٚرَتھ کِہیٖنۍ۔" کیٛاہ چھُ یہِ واقعہ؟ یہِ چھِ مےٚ سَمکھان موج اَکھ۔ سۄ کِتھ کٔنۍ ٲس زارو قطار وَدان تہٕ یہِ بٔچی تہِ ٲس أمِس سۭتۍ۔ دوٚپُن، مسلہٕ چھُ یِتھ کٔنٮ۪تھ، مےٚ چھُ چلان ترٛیٚیِم رٮ۪تھ۔ سۄ بیٚنہِ تہِ ٲس وَدان زارٕ زارٕ۔ دوٚپُن، ہَش چھےٚ مےٚ وَنان، "ژٕ کھےٚ دوا، بَچہِ چون چھُنہٕ ضوٚرَتھ کِہیٖنۍ۔" مگر شُکُر چھُ اَکھ چیٖز، مےٚ چھُ خانٛدار پَنُن سۭتۍ۔ اَمہِ پَتہٕ کیٛاہ چھُ واقعہ گژھان أمِس بیٚنہِ سۭتۍ؟ أمِس چھِ ہَش دَپان، "ژٕ یہِ مےٚ سۭتۍ وارِ منٛز۔" اَمہِ پَتہٕ چھِ یہِ ماجہِ کَران بیٚیہِ فون، دَپان چھِس، "مےٚ چھِ یہِ بیٚیہِ کَران فورُس۔" موج چھِ أمِس دَپان، "ژٕ یہِ تانٮ۪تھ گَرٕ، کیٛازِ ماجہِ چھِ آسان دَگ۔" اَمہِ پَتہٕ چھِ یِم أمِس گَرٕ پَنُن تہِ نِوان۔ اَمہِ پَتہٕ چھُ أمِس خانٛدار وَنان، دَپان چھُ، "ژےٚ چھی نہٕ میٛٲنِس مٲلِس ماجہِ سۭتۍ کٲم، بہٕ چھُسَے ژےٚ خانٛدار، ژٕ چھَکھ میٛٲنۍ شریٖکہِ حیات، ژےٚ چھے زِندگی گُزارٕنۍ مےٚ سۭتۍ۔" وٕنکیٚس چھِ تٲویٖز بٮ۪مٲرۍ، اللہ تعالیٰ کٔرِن یِمَن پیٖرَن نیست نابوٗد، یِم یِم جہٲدۍ چھِ کَران۔ اَمہِ پَتہٕ چھِ تٲویٖز یِوان کرنہٕ، یہِ چھِ موج کران پنٛنِس اولادَس، یہِ گژھِ نہٕ أمِس خانٛدارنہِ سۭتۍ ٹھیٖک پَکُن کِہیٖنۍ۔ یہِ چھُ مکافاتِ عمل۔ ییٚلہِ یہِ ہَش أمۍ سٕنٛز، أمِس موسوٗم کورِ ہٕنٛز زِندگی چھِ برباد کران، وقت واتہِ أمِس سٕنٛز کوٗر، یۄس أمِس پَنٕنۍ چھِ، تٔمۍ سٕنٛز زِندگی تہِ گژھِ یِتھَے کٔنٮ۪تھ برباد۔ یہِ چھُ المیہ سانہِ قومہٕ خٲطرٕ وٕنکیٚس۔ کوٚت چھِ سٲنۍ حالات وٲتمٕتۍ؟ اَمہِ پَتہٕ چھِ یہِ بیٚنہِ گَرٕ گژھان۔ اَمہِ پَتہٕ چھِ یہِ ماجہِ کَران فون، "بہٕ چھَسے فَلٲنۍ جایہِ کٔدلَس پٮ۪ٹھ، بہٕ کَرٕ خۄدکٔشی۔" مول چھُ أمِس موٚزوٗر پیش۔ یہِ چھِ موج أمۍ سٕنٛز خانٛدارَس کَران فون، دَپان چھِس، "یِتھ کٔنۍ چھِ دٔلیٖل، أمۍ کوٚر مےٚ فون، یہِ چھِ دَپان بہٕ کَرٕ یِتھ کٔنٮ۪تھ۔" یہِ چھِ دَپان، "اَسہِ چھُنہٕ گَرَس منٛز گٲڑۍ وٲڑۍ چھِنہٕ کِہیٖنۍ، اَسہِ چھُ سکوٗٹر گَرِ۔" أسۍ چھِ سکوٗٹر کَڑان، سکوٗٹرَس پٮ۪ٹھ چھِ أمِس کورِ ہِنٛزِ مایہِ گژھان أسۍ۔ وۄنۍ کٔرٕکھ یہِ خانٛدارَس نِش تہِ دوٗر۔ اگر یہِ موج أمۍ سٕنٛز سونٛچہِ، یِتھ کٔنۍ مےٚ چھِ أمِس اولاد سٕنٛز دَگ، تِتھَے کٔنۍ آسہِ أمِس کورِ ہِنٛدِس مٲلِس ماجہِ تہِ دَگ۔ قیامت چھِ مٲلِس ماجہِ گژھان، یہِ کوٗر لۄکچار پٮ۪ٹھ واتناوان واتناوان، پَتہٕ ییٚلہِ یہِ جوان چھےٚ گژھان، پَتہٕ چھُس الوداع کران، دَپان چھُس، "ژےٚ چھی بیٚکِس گَرَس منٛز گژھُن۔" اگر یہِ خانٛدار أمۍ سُنٛد ییٖژاہَن سونٛچہِ، یہِ آیہِ میٛانہِ موٗجوٗب پَنُن گَرٕ بار ترٛٲوِتھ۔ تہٕ یُس أمۍ سٕنٛدِس شِکمَس منٛز یہِ اولاد چھُ، یہِ چھُنہٕ آسان أکۍ سُنٛدُے کینٛہہ۔ ماجہِ بیٚنہِ وٲلۍ چھِ سٲری، چھُنہٕ اِنسان یَژھان سوشَل میٖڈیاہَس پٮ۪ٹھ یِم کَتھٕ وَنہِ، مگر مجبوٗر چھُ اِنسان گژھان وَننہٕ خٲطرٕ۔ تہٕ أمۍ ماجہِ چھِ یہِ گُزٲرِش تہِ کٔرمٕژ، اَتھ پٮ۪ٹھ بَنٲوزِ ویٖڈیو ضروٗر۔ خبر کۭژَن کورٮ۪ن سۭتۍ آسہِ یہِ نااِنصٲفی یِوان کرنہٕ۔ خبر کٲنٛسہِ جٲبرٕ سُنٛد دِل ما نرمہِ اَمہِ سۭتۍ۔ وقت چھُ واتان یوٚت پٮ۪ٹھ أمِس چھُ وۄنۍ خانٛدار تہِ وَنان، "مےٚ چھَکھ نہٕ ژٕ ضوٚرَتھ کِہیٖنۍ، مےٚ چھُنہٕ چون یہِ بَچہٕ تہِ ضوٚرَتھ کِہیٖنۍ۔" یہِ چھِ سۄے موج، أسۍ تہِ چھِ ماجٮ۪ن زانان۔ اگر یہِ پنٛنہِ جایہِ خیال کَرِ، یہِ دَگ پرٛژھِو تِمَن ماجٮ۪ن، تِمَن نوجوانَن، تِمَن بیٚنٮ۪ن پرٛژھِو یہِ دَگ، یِم اولاد سٕنٛدِ خٲطرٕ چھِ ترسان۔ اللہ تعالیٰ ہے اَسہِ تہِ سوزِ ہا اولاد۔ ییٚتٮ۪ن پیٚیَم کَتھ اَکھ یاد، یِم بیٚنہِ بے اولاد چھِ، تِہِنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اولادِ صالحہ عطا۔ اَمہِ پَتہٕ چھِ یہِ بیٚیہِ سَمکھان مےٚ یہِ موج، دَپان چھِ، "بہٕ کیٛاہ کَرٕ، بہٕ چھَس لٔجمٕژ مُصیٖبتَس۔" کورِ ہِنٛز دادِ چھِ پریشان، کیٛازِ ماجہِ ہِنٛز شفقتٕے چھِ آسان تِژھٕے۔ اَمہِ پَتہٕ چھُس بہٕ أمِس وَنان، "ژٕ کَر یِتھ کٔنۍ، یِتھ کٔنۍ۔" یہِ مےٚ سجیشن تَمہِ ساتہٕ دٮ۪ماغَس منٛز آیہِ، تہِ ووٚن مےٚ أمِس۔ اَمہِ پَتہٕ چھِ یہِ بٔچی أمۍ سٕنٛز تہِ کَتھ کَران مےٚ سۭتۍ۔ اَمہِ پَتہٕ چھُس بہٕ أمِس وَنان، دوٚپمَس، "اگر ژٕ دوٗر روزَکھ خانٛدارَس نِش تہِ، یِتھ کٔنۍ گژھِ زیادٕ دوٗر۔" اَمہِ پَتہٕ چھِ أمِس لٔڑکَس تہِ دَپان موج، یۄس أمِس ہَش چھِ آسان، أمۍ سٕنٛز خانٛدارِنۍ، دَپان چھِ، "ژٕ نیر ییٚتہِ۔" دِوان چھِ وۄنۍ اَمہِ پَتہٕ أمِس یِمَے جایہِ رَژھ کَتٮ۪ن آسٮ۪س دِژمٕژ، دَپان چھِ، "ژٕ بَس وۄنۍ تٔتی۔" گژھان چھےٚ یہِ بیٚنہِ واپس تور۔ بہٕ چھُس أمِس بیٚنہِ یِم کَتھٕ وَنان، دوٚپمَس، "اگر ژےٚ خانٛدار تہِ وَنی کینٛہہ، ہَش تہِ وَنی کینٛہہ، ژٕ کَر خاموشی۔ کیٛازِ اَتھ کُنہِ ساروی کھۄتہٕ حل چھِ خاموشی۔ کانٛہہ کَرِ کٲنٛسہِ ظُلُم، تٔمِس چھُ اللہ تعالیٰ پٮ۪ٹھ کَنۍ وٕچھان۔ سارے ہَشہِ چھَنہٕ کٔمیٖن آسان کینٛہہ، سارے نۄشہِ چھَنہٕ کٔمیٖن آسان کینٛہہ، مگر کانٛہہ بِچٲر چھِ لَگان بے گۄناہ۔ کَمَن مُصیٖبتَن منٛز چھِ أسۍ ہٮ۪نہٕ آمٕتۍ؟ تہٕ کوٚت ووت وقت تہٕ جہالتُک دور کیٛاہ چھُ؟ وۄنۍ یُس یہِ معصوٗم بچہٕ چھُ یٔڈ منٛز، أمِس کیٛاہ خطا چھُ؟ أمِس چھُ یِوان فورس کرنہٕ، أمِس دِیِو دوا، یہِ ژھٕن قتل۔